ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ بچو، ییٚلہِ لۄکچارس منٛز بچہِ پننہِ زندگی کُن سنان چھِ، رٕتٮ۪ن عادتن پانس منٛز جاے دِوان چھِ، رٕتۍ اخلاق بناوان چھِ، پنُن وۄتھُن بِہُن جان بناوان چھِ، با ادب بنان چھِ، نتیٖجہٕ نیرِ ییٚلہِ یِنہٕ وٲلۍ زندگی آسان چھِ، ییٚمہِ ساتہٕ جوٲنی آسان چھِ، یِمے بچہِ چھِ پنُن دُنیا تہِ رُت بناوان تہٕ ٲخرن دُنیا کہِ رُت بناونُک سامان پٲدٕ کران۔ تہٕ یِمنٕے بچن چھُ خۄداے خۄش گژھان تہٕ یِہِنٛدے خٲطرٕ چھُ پتہٕ یورُک عالم تہِ تہٕ تورُک عالم رُت آسان۔ ٹاٹھیو بچو، أسۍ چھِ پران کٲشرِ کِتابہِ، شیٚیمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق شال۔ یُس شال سٲنۍ پرزنتھ چھِ، یُس شال دُنیاہس منٛز ماننہٕ تہٕ زاننہٕ یِوان چھُ، تہٕ اَمیُک ٲخری سبق ہٮ۪تھ چھُس بہٕ حٲضِر۔ بہٕ پرٕ سبق، اُمید چھم کہِ تُہۍ تھٲیِو پوٗرٕ توجہ۔ چھلنہٕ پتہٕ چھُ یہِ نرم تہٕ پِشُل بنان۔ شالُک وصف چھُ نرمی، وُشنیر تہٕ خوٗبصوٗرتی۔ وُشنیر چھُس پشمیٖنُک دیُت، نرمی چھَس کٔشیٖرِ ہٕنٛدِ آبٕچ تہٕ ہوہٕچ ڈٲلۍ، تہٕ مٲرۍ منظر چھُس کٲشرٮ۪ن شالہٕ بافن ہٕنٛزن ہُنرمند اونٛگجن ہُنٛد جود۔ شال ووننٕکۍ تجرُبہٕ آیہِ نتہٕ جایہِ جایہِ کرنہٕ، مگر کٔشیٖرِ نٮ۪بر گوٚو نہٕ یہِ تجرُبہٕ تیوٗت کامیاب یُتھ کٲشرِ شالٕچ جاے رٔٹِتھ ہیٚکہِ ہا۔ گوٚبرو، یہِ اوس أزیُک سبق، یہِ اوس لاسٹ سبق۔ یعنی أسۍ چھِ وٕچھان، یہِ شال چھُ پِشُل تہِ بنان، نرم تہِ آسان، وُشنیر تہِ چھُس آسان۔ تہٕ اَتھ منٛز کیٛاہ چھُ؟ ییٚلہِ أسۍ وٕچھان چھِ، نرمی چھُ اَتھ پشمیٖنُک، یعنی پشمیٖن سۭتۍ چھُ نرم روزان، یہِ چھُ پشمیٖنُک بٔنِتھ۔ پِشجار چھُس پشمیٖنُک۔ نرمی چھَس کٲشرِ آبٕچ، یعنی کٔشیٖر یُس چھِ، یہِ چھِ رٕژ جاے ٲسمٕژ، دُنیہٕچ پاک جاے، ییٚتیُک آب تہِ چھُ رُت آب دُنیاہَس منٛز ماننہٕ یِوان۔ تہٕ ییٚتیُک ہوا، تہٕ یُس اَتھ سجاوٹ چھِ، یہِ چھِ کٲشرٮ۪ن یِمَن شالہٕ بافَن ہٕنٛزن اونٛگجَن ہُنٛد جود، یعنی یِہٕنٛز محنت۔ محنتہٕ سان یِم بناوان چھِ، وونان چھِ۔ نتہٕ آیہِ دُنیاہَس منٛز تجرُبہٕ کرنہٕ شال بناونٕکۍ، مگر کانٛہہ تہِ گوٚو نہٕ کامیاب کٲشرٮ۪ن برابر شال بناونَس منٛز۔ لہذا کٲنٛسہِ تہِ شالَن ہیٚچ نہٕ کٲشرِ شالٕچ جاے رٔٹِتھ۔ یہِ ٲس محنت، یہِ ٲس مشقت، یہِ ٲس پننٮ۪ن ہُنرن سۭتۍ دلچسپی تہٕ لگاو۔ اَسہِ پزِ پننِس وراثتس، پننٮ۪ن کار کسبن سۭتۍ دلچسپی پٲدٕ کٔرِتھ اَتھ ماے محبت، اَتھ ماے بَرٕنۍ۔ تہٕ بیٚیہِ پَزِ گورمٮ۪نٛٹَس تہِ یِمَن کسب دارَن پٮ۪ٹھ ہٕنٛدِ خٲطرٕ سَرُن سونٛچُن، یُتھ یِہُنٛد یِمَن معقوٗل روزگار اَمہِ ذٔریعہٕ ہیٚکہِ میٖلِتھ۔ یہِ اوس أزیُک سبق۔ اُمید چھَم کہِ پَرنَس سۭتۍ سۭتۍ دِیِو تُہۍ لیکھنَس کُن تہِ توجہ۔ وَسَلام۔